اسلام علیکم بہٕ چھُس دوست عرفان تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس میزبان ساوُتھ کشمیٖرس منٛز آو اکھ واقع پیش اکھ لڑکہٕ مور أکۍ کورِ ییٚمِس سۭتۍ سُہ لَو اوس کران ییٚمِس سۭتۍ سُہ رِلیشن شِپ منٛز اوس تۄہہِ آسیو بوٗزمُت بہٕ وَنو تۄہہِ فُل ڈِٹیلزن منٛز ویٖڈیو کِس لاسٹس حِصس منٛز گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ بہٕ وَنو تۄہہِ پتہٕ سُہ ڈِٹیلزن منٛز یہِ کِتھ پٲٹھۍ مورُکھ یہِ کِتھ پٲٹھۍ گوٚو تور اور پتہٕ کیاہ کوٚرُکھ أمِس تہٕ أمِس کیاہ دٔلیٖل ٲس اصلی بیٚیہِ کٔرزیو مہربٲنی کٔرِتھ کٔرزیو ضروٗر تہٕ ضروٗر چینل سبسکرایب وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ پتہٕ کرو أسۍ ٲخرس پٮ۪ٹھ أمِس کوٚر نہٕ شام پَتھ کُن شام نِماز پٔرِتھ کٔر یہِ اَسہِ فون تہٕ یہِ گوٚو تہٕ مامَن اَنہِ تٔمۍ سٕنٛدۍ لٔڑکی ہِنٛدۍ مامَن تہٕ مٲلۍ شام بنٛگ پٔرِتھ دٔلیٖل کیٛاہ چھِ آسان مطلب دٔلیٖل کیٛاہ چھِ گٔمٕژ دٔلیٖل چھِ آسان مان ژٕ أمِس اوس نیٚبر ٲس دۄہَس گَرِ ٹھیٖک اوس أمِس سۭتۍ مان ژٕ أمِس گٔے 4 ؤری تٔمِس سۭتۍ لَو ٹھیٖک أمِس تِمن سوٗزۍ اَسہِ نَفر 10-20 ٹھیٖک اَسہِ دوٚپ أسۍ کَرو یِمن شُرٮ۪ن دۄہَن خانٛدر تہٕ اَسہِ چھُنہٕ ضروٗرت جاداد واداد کِہیٖنۍ تہٕ اَسہِ دِیِو تۄہہِ ژھٔرٕے کوٗر ضروٗرت أسۍ ہسا مون سوے یِمو مون نہٕ کیٚنٛہہ یِمو کھیوٚو کۄکُر تہِ کھیوٚوُکھ مِٹھٲے تہِ نِیَکھ گرٕ تہٕ پَتہٕ کوٚرُکھ پٔتۍ کِنۍ جواب پَتہٕ آیہِ اَسہِ لٔڑکی گرٕ تٔمۍ تِہنٛزٕے کوٗر سۄ آیہِ گرٕ دوٚپُن نہ سا اَگر نہٕ تُہۍ سانہِ کٔرِو بہٕ ہسا مارٕ پَنُن پان گوٚو پَتہٕ روٗد أتی تہٕ گژھان چھِ أسۍ چھِ سوزان 10 نفر 10 نفر مولی تہِ چھِ أسۍ سوزان مان ژٕ یہِ چھُ مۄہمٲنی کران جواب یہِ چھِ کران کالہٕ صُبحس صُبحس کالہٕ وۄنۍ کوٚرُکھ فن وۄنۍ دوٚپُکھ ہے أسۍ ہسا مارہون یہِ ٹھیٖک تہٕ لاسٹس کوٚرُکھ پَتہٕ یی لاسٹس ژھٕنُکھ أمِس کر چھُ یِمن فون کر چھُ آمُت أمِس چھُ آمُت شام بنٛگ برونٛٹھ شام بنٛگ شام بنٛگ أمِس چھا گرِکٮ۪ن ووٚنمُت مطلب مےٚ آو فون یِتھ کٲٹھۍ گرِکٮ۪ن چھِ نہ نہ کٲنٛسے نہٕ ٹھیٖک کٲنٛسے نہ تۄہہِ کِتھ کٔنۍ لٔجوٕ پتہٕ مطلب یِتھ کٔنۍ حظ أمۍ سٕنٛز ڈیٹ باڈی یَتھ تٔرکو وانٛگَن لَبنہٕ تِمو چھےٚ نہ أنۍ تِمن چھےٚ نہ پَے تِمن تٔمۍ ووٚن مےٚ صُبحن دوٚپُن أمِس کوٚر کالہٕ اوٚرفی فون شام بنٛگ درٛاو یہِ گرِ مگر مےٚ برونٛٹھ کَنۍ درٛاو بیٹہٕ مےٚ دوٚپُس اَسہِ تَر ٹنٛگ پیٹٮ۪ن 2-4 بَرنَس دوٚپُن مےٚ آیہِ پھیٚپھُر أمِس اوس یوٗت بوٚڑ پھیٚپھُر مےٚ وٕچھ أمِس پَنٕنۍ روکھَس پٮ۪ٹھ شام بنٛگ درٛاو بیٹہٕ ییٚتہِ یِہِنٛز موج چھِ صُبحن وَنان صُبحن چھِ مےٚ وَنان 6 بَجہِ دوٚپُن بیٹہٕ درٛاو شام بنٛگ تٔمِس کوٚر تِہنٛزے ماجہِ دوٚپ مےٚ صُبحن دوٚپُن دوٚپُن تِہِنٛدۍ اوٚرفی کوٚرُس فون دوٚپنَس وَلہٕ راتَس یوٗر مےٚ چھُنہٕ ییٚتہِ آز دُکُن وۄنۍ کیاہ چھُو تۄہہِ یَژھان کیاہ چھُو تۄہہِ مطلب یَژھان اگر قصوٗروار ہو تہِ وہ دونوں ہو تہِ ایک نہیں چاہے لڑکی ہو یا لڑکا ہو قصوٗر چاہے تو سزا چاہے دونوں کو چاہے اگر لڑکا کو ملا ہے تو لڑکی کو وہی سزا ملے جو اس لڑکے کو ملا ہے اسی طرح وہ بھی قتل ہونا چاہے جس طرح ہمارا دوست ہوا تھا انصاف تو یہ ہوتا ہے انصاف یُس یہِ لٔڑکہٕ چھُ اوسمُت یہِ چھُ اوسمُت أکِس کورِ سۭتۍ رِلیشَن شِپ منٛز اور تٔمۍ کورِ چھُ أمِس ووٚنمُت ژٕ وَل یوٗرۍ مےٚ چھُنہٕ گرِ کٕہٕنۍ یہِ لٔڑکہٕ چھُ ووٚتھمُت تہٕ گوٚمُت پَتہٕ چھُ أمِس گرِکیو کوٚرمُت فون اَما سون بَچہٕ کوٚت گوٚو سون نیٚچوٗ کوٚت گوٚو أمِس چھُ آمُت فون سُچ آف پَتہٕ بوزان بوزان یُتھُے صُبحٲے گاش پھلیو سُہ ہسا اوسُکھ تَتہِ مورمُت سُہ چھُ ڈیڈ باڈی وۄنۍ چھِ أہنٛدۍ یِم گرِکۍ چھِ یِم چھِ وٕنکیٚس وَنان دَپان چھِ سُہ ہسا مور تٔمۍ لٔڑکی اور وۄنۍ چھِ یِم وَنان اِنصاف دَپان چھِ قتلہٕ بدلہٕ دِیو سا قتل سۄ لٔڑکی ژھٕنِو سا مٲرِتھ چلو دوستو تُہنٛز کیاہ راے چھِ اَتھ مُتعلِق کومیٚنٹ سیٚکشَنس منٛز ؤنزیٚو ضروٗر اَتھ مُتعلِق کینٛژھا وٕچھ دِ آز کانٛہہ وقت چھُ گژھان سٲنِس کَشمیٖرَس منٛز اس لیے چھُس بہٕ وَنان کٲنٛسہِ پٮ۪ٹھ مہٕ کٔرِو بروٗسہٕ سُہ تہِ مہٕ تھٲیِو لین دین کانٛہہ چیٖز مہٕ تھٲیِو کٲنٛسہِ ہو سکتا سانہِ پاٹری ژھٕنیو وَتہِ پٮ۪ٹھ مٲرتھٕے چلو دوستو میون ویٖڈیو اوس اوٚتتھ تام اگر تۄہہِ وُنیُک تام سون چینل کوٚروٕ سبسکرایب یہِ کٔرزیو مہربٲنی کٔرِتھ سبسکرایب دِیِو اِجازت اللہ حافظ